جٔج، ژٕ چھکھ کٲفی صاف گو روٗزمٕژ ہمیشہٕ، تہٕ یقیناً کتھن پٮ۪ٹھ چھِ چانہِ منسٹری ہٕنٛز بُنیاد صرف پزر تہٕ صاف گویی پٮ۪ٹھ، یُس تۄہہِ چھُ ہاوان تہٕ خۄداے چھُ تُہنٛزِ زندگی منٛز کوٚرمُت۔ مگر یہِ چھُنہٕ ہمیشہٕ سہل آسان تِم سارے کتھٕ باونہِ، یِم زن تۄہہِ باوٕ، تہٕ تۄہہِ کیٛازِ چھُو اہم باسان زِ پنُن أنٛدرِم دۄکھ باوُن لوٗکن سۭتۍ؟ کِتھ کٔنۍ لوٗکن سۭتۍ باوُن یہِ؟ ساروی گۄڈٕ جِنجر، مےٚ چھُ یقیٖن زِ خۄدایَن چھُ مےٚ صاف گویی ہُنٛد تحفہٕ دیُتمُت۔ میٛانہِ شخصیت چھِ ہمیشہٕ پٮ۪ٹھٕ ایٖماندار روٗزمٕژ ہمیشہٕ، تہٕ یقیناً چھُ کینٛہہ شخصیت ہُنٛد حصہٕ روٗدمُت، مگر مےٚ چھُ یقیٖن زِ یہِ چھُ تَمہِ تحفُک زیادٕ تر حصہٕ یُس خۄدایَن چھُ مےٚ دیُتمُت، تہٕ مےٚ چھُ یہِ تہِ یقیٖن زِ تٔمۍ دیُت مےٚ لوٗکَن ہٕنٛدِ باپتھ، کیٛازِکہِ لوٗکھ چھِ وۄمیدَن ہٕنٛز ضروٗرت۔ تِمَن گژھِ یہِ ضروٗری زانکٲری آسٕنۍ زِ کانٛہہ چھُ جدوجہد سۭتۍ تِمو حالژو منٛز وۄتلیومُت تہٕ تِم مسلہٕ یِم مےٚ برداشت کٔرۍ، یُس زن میٲنِس کیسس منٛز عقیٖدٕ طریٖقُک اوس، جسمٲنی استحصال اوس مےٚ مسلہٕ زِ واریاہ طریٖقٕکۍ لوٗکن سۭتۍ چھِ زکھ واتناون وٲلۍ سٮ۪ٹھاہ مسلہٕ آسان۔ ساروی کھۄتہٕ اہم کتھ چھِ زِ خۄداے چھُ تُہُنٛد پرواہ۔ وۄنۍ سمجھِو یہِ کتھ، اگر تۄہہِ زکھ ووتمُت چھُ، خۄداے چھُ راحت دِنہٕ وول۔ تہٕ تۄہہِ چھُ صحت مند بناوُن یژھان، تۄہہِ چھُ پوٗرٕ بناوُن یژھان، تہٕ اَوٕ باپتھ پزِ نہٕ اَسہِ پنٕنۍ دۄیہِ خٲر دوٚیمٮ۪ن سۭتۍ تولٕنۍ، تہٕ پننٮ۪ن امتحان تہٕ مُشکلن تہِ گژھِ نہٕ دوٚیمٮ۪ن سۭتۍ تولُن۔ تہٕ مےٚ چھُ یقیٖن زِ خۄداے سُنٛد دِل چھُ لوٗکن صحت مند بناوُن یژھان تہٕ تِمن پوٗرٕ وٕچھُن یژھان، تہٕ عیسیٰ ہس یُس زندگی تِمن مٔرِتھ دِژ، سۄ گژھن تِم زُوٕنۍ۔ تہٕ مےٚ چھُ یقیٖن زِ تٔمۍ دی مےٚ صاف گویی ہُنٛد کرم کوٚرمُت، تہٕ مےٚ چھِ کم کتھٕے آسان یِم بٲگراوٕنۍ مُشکِل آسان چھِ۔ یتھ گوٲہی منٛز چھِ کینٛہہ کتھٕ یِم زیادٕ مُشکِل چھِ، کیٛازِکہِ تتھ منٛز چھِ کینٛہہ بالکل خراب تہٕ بوزنس منٛز چھِ خراب باسان۔ پَے چھو، ونُن تہِ چھُ کُنہِ معاملن منٛز دِقت کران۔ پَے چھو، مطلب، میون مول اوس میون جسمٲنی استحصال کوٚرمُت۔ اچھا، بوزنس منٛز چھُنہٕ خراب باسان، مگر تیُتھ خراب نہٕ، یوٗتاہ ونو خٲر، تٔمۍ اوس مےٚ بے حرمتی کٔرمٕژ ہمیشہٕ۔ تہِ تۄہہِ باپتھ تہِ ونُن چھُ لفظ ونُن، بے حرمتی وننُک ضروٗرت کوٚروٕ تۄہہِ؟ دراصل مےٚ کوٚر نہٕ یہِ گۄڈٕنِچ لٹہِ۔ ییٚمہِ لٹہِ مےٚ گۄڈٕنِچ لٹہِ گوٲہی منٛز سوٗنٛچ اَکہِ طریٖقہٕ، تہٕ مےٚ سوٗنٛچ، پَے چھو، پزی تٔمۍ کٔر نہٕ شریٖر سۭتۍ زبردستی۔ پٔزۍ پٲٹھۍ جسمہٕ سۭتۍ نہٕ، مگر اَپزِ سۭتۍ، دھوکہٕ سۭتۍ تہٕ دھمکی دِتھ۔ پَے چھُو، مےٚ پٮ۪ٹھ اوس سٮ۪ٹھاہ دباو، اَوٕ کِنۍ چھِ بے حرمتی ہُنٛد مطلب، یُس تہِ تُہنٛدِ مرضی خلاف تُہنٛد استحصال کرِ۔ خٲر، بہٕ ٲسٕس نہٕ یژھان زِ سُہ گوٚژھ تیُتھ کینٛہہ کرُن، مگر میٲنۍ مٲلۍ کٔر میٲنۍ بے حرمتی۔ مےٚ چھُ باسان، تہِ ٲس کم سے کم کوٚر تٔمۍ یہِ 200 لٹہِ سپُد مےٚ سۭتۍ۔ تہٕ ییٚلہِ بہٕ سونٛچان تہٕ وٕچھان چھَس زِ خۄدایَن کیٛاہ کوٚر میٛانہِ زِندگی منٛز، سۄ جاے ییٚتہِ بہٕ ٲسٕس، تہٕ خۄدایَن کوٚت أننَس بہٕ تہٕ کٲنٛسہِ سۭتۍ چھَس بہٕ بٲگراونَس تیار، اگر کٲنٛسہِ وۄمید میلہِ وننٕچ۔ پَے چھَو کیٛاہ؟ اگر خۄداے تۄہہِ کٔڑنو تَمہِ منٛز، تیٚلہِ چھُ مےٚ یقیٖن زِ خۄداے أنٛزرایہِ میون مسلہٕ تہِ ہمیشہٕ۔ میون جسمٲنی، دٮ۪مٲغی، جذبٲتی، لفظی استحصال آو میٲنِس مٲلۍ سٕنٛدِ دٔسۍ کرنہٕ۔ یوٚتام تۄہہِ مےٚ یاد چھُ، یوٚتام مےٚ پنُن گرٕ ترٛوو، 18 ؤرشہِ تام، چھُ استحصالُک مطلب غلط استعمال کرُن یا برباد کرُن، زکھ تہٕ نۄقصان واتناوُن، توٚتام استعمال کرُن، ظٲلِم سٕنٛدِ پٲٹھۍ ورتاو کرُن۔ لوٗکھ چھِ بوزان یِم ییٚتہِ چھِ۔ کیٛاہ چھِ بوزان یِم ییٚتہِ چھِ؟ ییٚمۍ سُنٛد تہِ استحصال جسمٲنی، جذبٲتی، دٮ۪مٲغی یا لفظی آسہِ سپدیومُت، سورُے چھُ نۄقصان دہ۔ خۄداے سٕنٛدۍ طے کٔرمٕتۍ مقصد بغٲر سون استحصال یا غلط استعمال کرُن چھُ نۄقصان دایک۔ میون مٲلۍ کوٚر واریاہن ؤرین خراب کامہِ۔ تہٕ یقیٖن کٔرِو، ییٚلہِ بہٕ وَنہٕ، کینٛہہ لوٗکھ سمجھن یِتھ کٔنۍ ییٚتٮ۪ن لوٗکن برونٛہہ کُن وَنُن بدمزٕ آسہِ۔ تٔمۍ ووٚن مےٚ دروازٕ کہِ زَدِ مٔنٛزۍ ماجہِ تہٕ پانس شۄنٛگِتھ وٕچھُن تہٕ پتہٕ وَنُن زِ مےٚ کیُتھ باسیو سُہ یَتھ کمرس منٛز آسہِ ہے، تَتھ بہٕ گژھٕ ہا تور۔ تَتہِ آسہِ ہے نہٕ کانٛہہ۔ سُہ اوس پنُن انٛگ رٹان تہٕ مےٚ ہاوان، ییٚمہِ سۭتۍ مےٚ وۄتلہٕ ہا ییٚلہِ تہِ موقعہٕ اوس میلان۔ مےٚ اوس اَتھٕ لگاوان، اَمہِ کِنۍ اوس مےٚ تَتھ کمرس منٛز گژھنٕچ نفرت گژھان۔ یاد چھُ مےٚ، ییٚلہِ بہٕ گرس منٛز آسان ٲسٕس، میون مقصد اوس تسٕنٛدِ زدٕ نٮ۪بر روزُن آسان، مگر سُہ تہہ خانس یا گیراجس منٛز گژھان اوس۔ سُہ اوس مےٚ 5 یا 10 منٹن پرٛارناوان یِوان۔ زن ٲسٕس بہٕ تس پرٛاران آسان۔ پتہٕ اوس تِمن جاین پٮ۪ٹھ میون استحصال کران، اَتھٕ لاگان۔ مےٚ اوس پرٛٮ۪تھ وقتہٕ خوفس منٛز آسان، اگر میٲنۍ مٲج یہِ کران وٕچھ تہٕ سۄ کھارِ مے راہ۔ ییٚلہِ سُہ کارِ منٛز کُن اوس گژھان تہٕ میانہِ ماجہِ برونٛہہ کنہِ اوس مےٚ زارٕپار کرنہٕ باپتھ یِنہٕ ونان، تاکہِ سُہ، تسُنٛد جواب اوس آسان نہ آسان، تہٕ مےٚ اوس توٚتام کرُن پٮ۪وان، یوٚتام نہٕ سُہ مانہِ ہے۔ تہٕ دلچسپ کتھ ٲس یہِ، یہِ سٲرٕے چال ٲس تٔمۍ سٕنٛز آسان، مگر باسان اوس زن میٲنۍ ٲس۔ بہٕ ٲسٕس نہٕ یژھان گژھُن، کیازِکہِ پَے اوسُم زِ کیٛاہ سپدِ گژھنہٕ پتہٕ، مگر مےٚ اوس پٮ۪وان کرُن۔ پرٛٮ۪تھ شُکروارِ ٲس میٲنۍ مٲج سامان ہیٚنہِ گژھان تہٕ بہٕ ٲسٕس تڑپان تٔمِس سۭتۍ۔ سُہ اوس بہانہٕ بناوان تٔتی روزنہٕ خٲطرٕ تہٕ تَمہِ پتہٕ اوس سُہ مےٚ بے حرمتی کران۔ ییٚلہِ بہٕ سوئمنگ ہیٚچھنہِ ٲسٕس گژھان تہٕ مےٚ اوس سُہ ہیٚچھناونہٕ باپتھ وَنُن پٮ۪وان، تہٕ آبس منٛز اوس سُہ مےٚ نِوان تہٕ مےٚ اَتھٕ لگاوان۔ مےٚ اوس نہٕ کُنہِ تہِ جایہِ محفوٗظ محسوٗس سپدان۔ مےٚ چھُنہٕ باسان کٲنٛسہِ تہِ بچس آسہِ تس پٮ۪ٹھ نۄقصان گژھُن انداز یُس محفوٗظ آسہِ ہے نہٕ محسوٗس کران، کیازِکہِ گۄڈٕ پٮ۪ٹھ گژھِ ہے بچس محفوٗظ محسوٗس کرُن۔ مےٚ سپُد نہٕ زانٛہہ تہِ محفوٗظ محسوٗس۔ تۄہہِ آسِوٕ تجرُبہٕ سپُدمُت تمیُک۔ کینٛہہ لوٗکن چھَس بہٕ از اکھ کہانی زن بوزان۔ سُہ اوس یژھان بہٕ بُلاوہکھ لڑکی گرٕ، یُتھ زن تِمن سۭتۍ خراب حرکت کرِ ہے۔ بہٕ ٲسٕس سکوٗل چٮ۪ن کورٮ۪ن باپتھ بہانہٕ بناوان، مگر ہمسایہِ کورِ سۭتۍ تہِ کوٚر تٔمۍ استحصال۔ سۄ تہٕ بہٕ ٲسٕس وٮ۪س، تہٕ سۄ ٲس تس تِژھِ جایہِ نِوان، ییٚتہِ سۄ کُنی زٔنۍ آسہِ ہے، تہٕ تس سۭتۍ اوس تِژھ حرکت کران، تہٕ بہٕ ٲسٕس ونان، کیٛاہ کرٕ ہا؟ بہٕ ٲسٕس شرمندٕ گژھان۔ بہٕ ٲسٕس پانس سۭتۍ شرمندٕ گژھان، پننِس مٲلِس ماجہِ سۭتۍ شرمندٕ، تِہنٛدیو غلط کامیو سۭتۍ شرمندٕ۔ تہٕ جوان گژھنہٕ پتہٕ آو مےٚ سمجھ شرمُک مسلہٕ۔ ییٚلہِ تۄہہِ پننِس آسنس باپتھ شرم آسِوٕ، تہٕ سُہ چھُ تُہنٛدِ سونچس تہٕ کامٮ۪ن منٛز زہر بران ہمیشہٕ۔ بہٕ چھَس خۄدایَس شُکر گُزار، تٔمۍ ووٚن، تکلیفہٕ بدلہٕ میلی ژےٚ انعام، بہٕ دِمے ژےٚ یوٗتاہ حصہٕ، یوٗتاہ حصہٕ بہٕ بناوٕ تۄہہِ اندر۔ اگر تُہۍ ٹھیٖک پٲٹھۍ بڑیمٕتۍ چھِو، تیٚلہِ پزِ تۄہہِ پننِس مٲلِس ماجہِ معاف کرُن پرٛٮ۪تھ دۄہ ترٛیٚیہِ لٹہِ۔ اگر تُہۍ ہنا تہِ صحیح بڑیمٕتۍ چھِو، ہنا صحیح تہِ زِ۔ آمیٖن۔ جسمٲنی استحصال چھِ ییٖژاہ شرمہِ ہٕنٛز کتھ زِ کانٛہہ تہِ چھُنہٕ کتھ کران۔ میانہِ ویسہِ ہُنٛد استحصال کرنہٕ پتہٕ ییٚلہِ أسۍ بیٚیہِ میلنہِ ٲسۍ، أسۍ ٲسۍ نہٕ کتھ کران اتھ مُتعلق۔ ییٚلہِ تہِ سونٛچان چھَس تتھ کالس، بہٕ کیٛاہ چھَس سونٛچان؟ یہِ چھِ ییٖژاہ کھوژوٕنۍ کتھ زِ کانٛہہ تہِ چھُنہٕ اتھ مُتعلق کتھ کرٕنۍ یژھان۔ پٔزۍ پٲٹھۍ چھِ یہِ تِژھ کتھ، کانٛہہ چھُنہٕ ونان یہِ کتھ۔ سکوٗلس منٛز ٲسٕس بہٕ ٹھیٖک زندگی ہُنٛد ورتاو کران، مگر پرٛٮ۪تھ وقتہٕ ٲسٕس کُنُے زوٚن محسوٗس کران، کٲنٛسہِ سۭتۍ ٲسٕس نہٕ میلان، دوستی تہِ ٲسٕس نہٕ کران۔ سکوٗل پتہٕ کُنی زٔنۍ تہِ پروگرامس منٛز ٲسٕس نہٕ حصہٕ، اجازت اوسُم نہٕ، گِنٛدنہٕ کرنہٕ کِنۍ تہِ اوسُم نہٕ کھیلس منٛز نِنُک حصہٕ۔ سکوٗل پٮ۪ٹھٕ گرٕ یِنس تام ٲس منٹ طے زِ میٲنِس مٲلِس اوس باسان بہٕ چھَس کٲنٛسہِ لڑکس سۭتۍ کینٛہہ کران۔ یہِ چھُ دلچسپ، سٮ۪ٹھاہ سٮ۪ٹھاہ دلچسپ۔ خطا چھُ ہمیشہِ شک پٲدٕ کران، ہمیشہِ۔ کانٛہہ دوست اوس نہٕ پٔزۍ پٲٹھۍ، کٲنٛسہِ سۭتۍ یِنٕچ منٲہی تہِ ٲس۔ زانٛہہ گٔیَس نہٕ کُنہِ پارٹی منٛز۔ میٲنۍ مٲلۍ ٲسۍ زانٛہہ زانٛہہ گریجویشن ہُنٛد ڈریس، نہ کلاسُک سینئر ہُنٛد فوٹو، یِم سارے کتھٕ ٲس بیکار تہٕ پونٛسن ہٕنٛز بربٲدی۔ تہٕ پنٕنۍ ٲسٕس بس کلاس کٮ۪ن دوستن تِم چیٖز آسنُک صفٲیی دِوان، یہِ ہیٚکہِ نہٕ کٔرِتھ، یہِ ہیٚکہِ نہٕ کٔرِتھ۔ بس بہانہٕ ٲسٕس بناوان تہٕ کہانی بوزناوان، یُس زن سٮ۪ٹھاہ خراب اوس، سٮ۪ٹھاہ خراب۔ مےٚ چھُ یاد، بہٕ ٲسٕس، یہِ اوس سٮ۪ٹھاہ خراب، پٔزۍ پٲٹھۍ سٮ۪ٹھاہ خراب۔ مےٚ چھُ یاد، بہٕ ٲسٕس لۄکٕٹ تہٕ سکوٗلس منٛز ٲسٕس ہیلوویٖن پارٹی۔ میٲنۍ ماجہِ اوس نہٕ کِہیٖنۍ تہِ پَے، اوس نہٕ تَس نِش، ٲسۍ نہٕ خاص پونٛسہٕ تہِ آسان۔ تٔمۍ ہیوٚت مےٚ باپتھ کھوژوُن شالُک مُکھوٹہٕ۔ تہٕ دوٚیمٮ۪ن لۄکچن کورٮ۪ن ٲس تِہنٛزو ماجو راجکُماری ہُنٛد پۄشاک ژھُنمُت تہٕ کینٛہَن ٲسۍ پٔری بٔنِتھ آمژٕ تہٕ مےٚ اوس شال سُنٛد بُتھ لگومُت۔ تہٕ تِم آسہٕ راجکُماری باسان تہٕ مےٚ اوس شال سُنٛد بُتھ۔ تہٕ مےٚ چھُ یاد، بہٕ ٲسٕس سکوٗل کِس آنٛگنہٕ کِس کوٗنَس منٛز ژوٗرِ بِہِتھ، کیٛازِکہِ مےٚ اوس تیُتھ باسُن خراب باسان۔ صرف چھِ دِلچسپ کتھ تۄہہِ یاد روزان۔ تہٕ مےٚ چھُ یاد، سکوٗل کِس آنٛگنہٕ کِس کوٗنَس منٛز شال سُنٛد بُتھ لٔگِتھ کھڑا روزُن۔ باسان اوسُم، تِم سارے آسہٕ پٔری تہٕ بہٕ ٲسٕس اکھ شال، اکھ خوفناک شرمندٕ کرن وول سِر، یُس مےٚ صرف ژٹان اوس روزان۔ پَے چھے جِنجر، بہٕ چھَس واریاہ لَٹہِ خوفَس پٮ۪ٹھ کَتھ کران تہٕ سونٛچان چھَس، أسۍ ساروی کوٗتاہ نۄقصان جاے کَتھ۔ مےٚ چھُنہٕ یاد زِ میون لۄکچار گُزریو بِلا خوف تہِ۔ پٔزۍ پٲٹھۍ چھُنہٕ مےٚ یاد کِتھ کٔنۍ بِلا خوفہٕ سپدو۔ سُہ کیُتھ اوس ہنا سمجھٲیِو، کیٛازِکہِ سٮ۪ٹھاہ لُکھ چھِ از تہِ اَتھ پھٔسِتھ تہٕ زُنہٕ کِس طریٖقَس منٛز پھٔسِتھ۔ جوان کوٗر، تۄہہِ کۄس مثال دِنۍ کٔرِو تُہۍ پسنٛد؟ خٲر، بہٕ ؤنِو چھَس نہٕ زانٛہہ تہِ محفوٗظ تہٕ یقیٖن چھُ زانان پزی، خاص کر محفوٗظ آسُن پزِ زنانن۔ تِہنٛز دیکھ بھال گژھِ سپدٕنۍ۔ مےٚ سپدیو نہٕ زانٛہہ تہِ محسوٗس۔ مثال پٲٹھۍ، میٲنۍ مٲلۍ اوس راتس کٲم کران، سُہ اوس دُپہرس 3 بجہِ نیران تہٕ نٮ۪صفہٕ رٲژ واپس یِوان۔ تہٕ اگر بہٕ ہُشار ٲسٕس آسان تہٕ قُلُف مٕژراونٕچ آواز بوزہٕ، تیٚلہِ ٲسٕس بہٕ کھوژان، کیٛازِکہِ پَے ٲسٕم زِ سُہ کیٛاہ کرِ ہے سُہ۔ پرٛٮ۪تھ بَٹوارِ راتَس اوس نٮ۪بَر گژھان تہٕ نشَس منٛز بٔڑِتھ آسان۔ یِہوٚے اوس تَسُنٛد ویٖکٮ۪نٛڈُک کھیل ہیوٗ آسان۔ تَسُنٛد کٲم ہُنٛد ہفتہٕ اوس پرٛٮ۪تھ شُکٕروارِ ختم گژھان تہٕ بَٹوارِ اوس سُہ دُپہرَس چٮ۪وان تہٕ گَرٕ یِوان۔ کُنہِ کُنہِ ساتہٕ أڑۍ رٲژ یا دُپہرَس 4-5 بَجہِ صُبحَس، 4-5 بَجہِ دوٚیمہِ دۄہ صُبحَس تہٕ کُنہِ ساتہٕ تِمَن دۄہَن منٛز استحال اوس سپدان۔ پَے چھو، ییٚلہِ سُہ میٛٲنِس ماجہِ اوس نہٕ پانہٕ ؤنۍ لڑٲے کران، سٲنِس ماحولَس منٛز اوس خوف آسان، کیٛازِکہِ تۄہہِ ٲس نہٕ پَے کُنہِ ساتہٕ تہِ ہیٚکہِ ہے تہِ سپدِتھ۔ أسۍ ٲسۍ سَمدان کینٛہہ تہِ سپدِ ہے، أسۍ ٲسۍ تٔتھۍ ماحولَس منٛز روزان۔ تُہۍ زٲنِو نہٕ زانٛہہ تہِ کیٛاہ سپدِ ہے تَمہِ ساتہٕ۔ آ، کانٛہہ تہِ ٹھہراو اوس نہٕ، پَے ٲس نہٕ کیٛاہ وۄتلہِ ہے سُہ۔ تُہۍ چھِو اَکہِ وقتہٕ اَکھ کٲم کران تہٕ شاید چھُنہٕ تَس منظوٗر آسان، مگر تَسٕنٛدِس موٗڈَس پٮ۪ٹھ اوس سورُے، تہٕ پَتہٕ اوس سُہ وۄتلان تہٕ أسۍ ٲسۍ قوبوٗہَس منٛز روزان۔ مطلب، سُہ اوس پرٛٮ۪تھ کَتھِ قوبوٗہَس منٛز کران تہٕ بہٕ ٲسٕس ہمیشہِ وَنان، أسۍ ٲسۍ تَسٕنٛدِ پروگرام ٹی وی یَس پٮ۪ٹھ وٕچھان، تَسٕنٛدِ وۄتھنَس پٮ۪ٹھ وۄتھان، شۄنٛگنَس پٮ۪ٹھ شۄنٛگان، کھٮ۪ن کیٛاہ رَنو تہِ تہِ اوس سُے طے کران تہٕ کھیوٚن تہِ اوس تی پٮ۪وان۔ پَے چھے، میٛانہِ خیال ییٚمہِ سۭتۍ مےٚ زیادٕ نۄقصان ووت تَتھ استحالَس منٛز، ییٚلہِ سُہ مےٚ پرٛژھان اوس، مطلب، بوزنَس منٛز سٮ۪ٹھاہ خراب باسان، مگر ییٚلہِ بہٕ شُر ٲسٕس، لگ بگ 8-9 ؤرِش، سُہ اوس مےٚ گنٛدٕ تصویٖر ہاوان تہٕ پرٛژھان، مےٚ کیُتھ باسیو۔ تہٕ یہِ سُہ بوزُن اوس یَژھان، اگر نہٕ بہٕ تہِ وَنہٕ ہَس، اوس شرارت کھسان تَس۔ تہٕ مےٚ اوس غصہٕ باسان۔ فِکرِ تٔرِو، بہٕ ٲسٕس شرارتی مِزاج، زِ شرارتی چھِ دَکہٕ دِنہٕ پَتہٕ جان ورتاو کران۔ شروٗعاتَس منٛز بہٕ ڈرامہ کران زِ یہِ مےٚ پسنٛد اوس، سُہ چھُ مےٚ خۄش کران۔ شاید میٛانہِ خیال سُہ ٲس کَتھ ساروی کھۄتہٕ زیادٕ نۄقصان دہ۔ مےٚ پیوٚو زبردستی تہٕ اَپُزَس سۭتۍ زوٗن۔ شاید پرٛژھِو تُہۍ گۄڈٕ زِ ییٖژاہ کھُلہٕ کِتھ چھَس بہٕ پٔزۍ پٲٹھۍ تَتھ مُتعلق سوٗنٛچ نہٕ تَمیُک تام۔ شاید پیوٚو مےٚ تیوٗتاہ اَپُز وٕچھُن، پٔزۍ پٲٹھۍ پیوٚو مےٚ تیوٗتاہ اَپُز وٕچھُن، ییٚمیُک مےٚ واریاہَس کالَس مُقابلہٕ کوٚر۔ مےٚ کوٚر مُقابلہٕ تَمہِ اَپزُک، یا پیوٚم بہانہٕ بَناوُن۔ شاید یِہوٚے چھُ خۄداے سٕنٛدِ آزٲدی ہُنٛد تحفہٕ زِ بہانَن ہٕنٛز چھَنہٕ وۄنۍ ضروٗرت۔ بہٕ چھَس وۄنۍ بس سٮ۪ٹھاہ صاف گو ایٖماندار سان لوٗکَن ہٮ۪کہٕ پَزر ؤنِتھ، کیٛازِکہِ پٔزۍ پٲٹھۍ ہیٚکہِ صرف پوٚزُے لوٗکَن آزاد کٔرِتھ۔ سُہ اوس پننہِ حرکتہٕ مےٚ وَنان کہِ بہٕ چھَس خاص تہٕ سُہ چھُ مےٚ سۭتۍ محبت کران۔ تہٕ باسیو محبت چھُ اکھ خراب چیٖز۔ بہٕ ییٚلہِ 9-10، پٔزۍ پٲٹھۍ 9-10 ؤرِش ٲسٕس، تیٚلہِ نیٖنَس میٛٲنۍ مٲلۍ أکِس خٲتوٗن رِشتہٕ دار سُنٛد گَرٕ۔ تَس سۭتۍ تہِ جسمٲنی رِشتہٕ اوس تَس، تٔمۍ ووٚن تَس اوس سُہ پسنٛد۔ سُہ کوٗتاہ جان مےٚ وۄتلاونہٕ باپتھ زِ یہِ چھِ جان کَتھ۔ تَمہِ پتہٕ اوس سُہ وٮ۪ستار سان بد حرکت وَنان۔ مےٚ ٲسۍ سٮ۪ٹھاہ سِرۍ ژوٗرِ پٮ۪وان تھاوٕنۍ۔ تٔمۍ سٕنٛدِ مُطٲبِق اوس سورُے کینٛہہ جان۔ مےٚ پزِ ہے یہِ سِر تھاوُن، کیازکہِ اگر بہٕ یہِ کٲنٛسہِ تہِ ونہٕ ہا، کانٛہہ تہِ سمجھِ ہے نہٕ پٔزۍ پٲٹھۍ یہِ کتھ، تِمن یی ہے نہٕ پژھ تہٕ مسلہٕ گژھِ ہے سٮ۪ٹھاہ کھڑا۔ یہِ چھُ دلچسپ۔ آز صُبحس باسیو مےٚ زِ مےٚ بنیو بور پریوارس منٛز مسلہٕ نہٕ کھڑا کرُن میانہِ دادیُک وجہ، تہٕ شاید میانہِ زندگی منٛز اوس ساروی کھۄتہٕ بوٚڑ مسلہٕ، ییٚتہِ سۭتۍ مےٚ جدوجہد پیٚیہِ کرٕنۍ، تہٕ آز چھَس مُقابلہٕ کران تَمہِ ذِمہٕ دٲری افزا احساس نِش تِمن چیٖزن باپتھ ذِمہٕ دٲری ہٮ۪نٕچ، یِمن باپتھ بہٕ ذِمہٕ دار ٲسٕس نہٕ۔ کینٛہہ ونو، بہٕ کرٕ تُہُنٛد تہٕ پننہِ مسلُک مُقابلہٕ تہٕ بہٕ بنہٕ بِلا وجہ کینٛہن چیٖزن ہٕنٛز ذِمہٕ دار۔ توتہِ کریو خۄدایَن تتٮ۪تھ تہِ میانہِ باپتھ سٮ۪ٹھاہ کینٛہہ۔ بہٕ ونہٕ جویس، یہِ چھَنہٕ چٲنۍ ذِمہٕ دٲری۔ وۄنۍ وَنہٕ بہٕ، یہِ چھَنہٕ چٲنۍ ذِمہٕ دٲری۔ ژٕ مہٕ وٕنیُک تام وٕچھ تام۔ کۭتیٛاہ لوٗکھ چھِ زانان، مطلب، ذِمہٕ دٲری ہٕنٛدِس اَپزِس احساسَس ہنا وٕچھِو یہِ، شیطان چھُ یژھان أسۍ گژھو۔ کیٛاہ چھُ یژھان؟ سورُے ژوٗرِ تھاوٕنۍ، کیٛازِکہِ یوٚتام سُہ تۄہہِ منٛز ژوٗرِ چھُ، تُہۍ ہیٚکِو نہٕ تَمہِ نِش زانٛہہ تہِ آزاد سپدِتھ پوٗرٕ پٲٹھۍ۔ تِم چیٖز، یِم زَن تۄہہِ اندر چھِ ژوٗرِ، تِم کینٛہہ تۄہہِ کوٚرمُت چھُو، تُہۍ چھِو شرمندٕ یا تۄہہِ سۭتۍ چھُو کینٛہہ سپدمُت، ییٚمہِ سۭتۍ تُہۍ شرمندٕ چھِو، مگر توتہِ تَتھ مُتعلق کَتھ کٔرِو نہٕ زانٛہہ تہٕ تُہۍ چھِو نہٕ پانَس پٮ۪ٹھ احسان کران۔ خۄدایَس سۭتۍ کٔرِو کھُلہِ ایٖماندٲری سان کَتھ۔ پانَس سۭتۍ تہِ کٔرِو ایٖماندٲری سان کَتھ۔ تَمہِ منٛز نیٖرِو نٮ۪بر تہٕ ختم کٔرِو۔ بہٕ گٔیَس بڑان تہٕ کَتھ چھِ یہِ، ییٚلہِ بہٕ 12، 13 ؤرِش ٲسٕس، میٲنۍ مول بڑیو چھیڑ چھاڑ پٮ۪ٹھ بے حرمتی کُن۔ تٔمۍ ترٛوو جسمہٕ سۭتۍ دباو، بلکہِ ترٛووُن خوفہٕ سۭتۍ دباو تہٕ دھوکہٕ سۭتۍ، قوبوٗ سۭتۍ تہٕ دھمکیو سۭتۍ، اَپزِ سۭتۍ۔ تہٕ اَمہِ کَتھِ باپتھ تیار گژھُن تہِ سپُد دلچسپ، کیٛازِکہِ اَتھ مُتعلق یِژھِ لٹہِ تہِ کَتھ کٔرِتھ کوٚر نہٕ مےٚ بے حرمتی لفظُک استعمال۔ تہٕ ییٚلہِ مےٚ گۄڈٕنِچ لٹہِ ووٚن، قریب 3 ہفتہٕ تیٲری منٛز باسیو سُہ سٮ۪ٹھاہ بد، کیٛازِکہِ مےٚ کٔر ہمیشہِ جسمٲنی استحصالٕچ کَتھ، مگر مےٚ چھُ یقیٖن زِ کَتھ ترٛٲو خۄدایَن میٲنِس دِلَس منٛز، کیٛازِکہِ مےٚ چھُ باسان أسۍ چھِ جسمٲنی استحصال لفظُک مُتعلق بالکل سرد سپدیمٕتۍ تہٕ سُہ اوس میون بے حرمتی۔ تٔمۍ کوٚر یہِ پرٛٮ۪تھ ہفتہٕ، کم سے کم ہفتس منٛز اکہِ لٹہِ، یوٚتام نہٕ بہٕ 18 ؤرِش وٲژٕس۔ مےٚ لگوو حساب تہٕ پَے لٔجِم میون مول، ییٚمِس پٮ۪ٹھ مےٚ بھروسہٕ اوس کوٚرُن، تس میٲنِس رٲچھ کرٕنۍ ٲس، تٔمۍ کوٚر کم سے کم 200 لٹہِ میٲنۍ بے حرمتی۔ پٔزۍ پٲٹھۍ 18 ؤرِش گٔیَس نہٕ برونٛہہ۔ وۄنۍ کِتھ پٲٹھۍ سپدِ مےٚ سۭتۍ یہِ تہٕ بہٕ کِتھ کٔنۍ چھَس تۄہہِ برونٛہہ کنہِ کھڑا؟ یتھ حالس منٛز اگر خۄداے یتھ زٔمیٖنس پٮ۪ٹھ زِندٕ آسہِ ہے نہٕ، تیٚلہِ خۄدایس ورٲے کِتھ سپدِ یہِ؟ کِتھ کٔنۍ سپدِ خۄدایس ورٲے یہِ؟ شیطان ہیٚکہِ وۄنۍ بوٚڑ جھٹکہٕ دِتھ اگر خۄدایس پنُن دود بٲیِو تہٕ سُہ کٔرِو فٲیدس منٛز بدلنٕچ کوٗشش۔ پنٕنۍ دُردشا دِیِو تس تہٕ سُہ بنٲوِن پنُن اِشارٕ۔ کیٛازِکہِ تُہۍ وٕچھِو، ییٚلہِ بہٕ ونان چھَس زِ دود برداشت کرُن مطلب بہٕ چھَس زانان، تہٕ ییٚلہِ بہٕ پنٕنۍ گوٲہی دِمہٕ تہٕ بہٕ ونہٕ، بہٕ گٔیَس صحت مند تہٕ پوٗرٕ سمجھدار، اصل تہٕ میانہِ اصل خاندار، 43 ؤری تہٕ ژور شُرۍ، مٲج چھَس خۄداے سۭتۍ خدمتہِ منٛز تہٕ 10 زُرۍ تہٕ میانہِ زندگی سۭتۍ چھُ مےٚ محبت۔ بہٕ چھَس سونٛچان، بہٕ چھَس خۄداے سٕنٛدِس راجس منٛز مۄلوٕنۍ، تیٚلہِ چھِ وۄمید میلان، وۄمید میلان زِ خۄداے کرِ تۄہہِ باپتھ تہِ کینٛہہ، سُہ کرِ کٲنٛسہِ باپتھ تہِ، سُہ کرِ۔ آمیٖن۔ تہٕ بہٕ باپتھ چھَس ونان زِ خۄداے زٲنِو کوٗتاہ جان چھُ تہٕ تُہُنٛد جدوجہد لایق، تُہُنٛد سفر چھُ لایق۔ تُہۍ مہٕ مٲنِو زانٛہہ تہِ ہار۔ پٔزۍ پٲٹھۍ مہٕ مٲنِو ہار، تُہُنٛد سفر چھُ جان، ہار مہٕ مٲنِو۔ ہار مہٕ مٲنِو۔ جویس، وۄنۍ کَرو ہنا بھروسس پٮ۪ٹھ کَتھ، کیٛازِکہِ بھروسہٕ کرُن چھُ مُشکِل آسان، ییٚلہِ بار بار لگاتار لگاتار ثٲبت چھُ گژھان، لوٗکھ چھِنہٕ یقیٖنس۔ تہٕ تُہۍ چھِو سۄ کَتھ سمجھان زِ خۄداے چھُ سون، خۄداے چھُ یقیٖن کرن وول، تہٕ تٔتھۍ کُن چھُ اَسہِ تہِ یقیٖن بڑاوان۔ یہِ سپدِ وٕچھِو، اَتھ منٛز چھُ سٮ۪ٹھاہ مُشکِل یہِ، سٮ۪ٹھاہ مُشکِل چھُ یہِ۔ مگر اکھ کتھ، ییٚلہِ میٲنۍ مدد کر وعدٕ دیُت، محبت چھُ ہمیشہِ اولس منٛز یقیٖن کران ہمیشہِ۔ تہٕ مےٚ گُزٲرۍ شکس منٛز سٮ۪ٹھاہ ؤری، کیازِکہِ یہِ اوس نہٕ میون مولُے یوت، ییٚمۍ میون استحصال کوٚر، زٕ یا ترٛےٚ لوٗکھ تہِ ٲسۍ، یِمو یہِ کرُن یوٚژھ۔ اکھ باس، ییٚمِس باپتھ کٲم ٲس کران، میون انکل، اکھ بٕڈبب، تہٕ میٲنِس مٲلۍ سٕنٛدِس خاندانس منٛز اوس بدکارُک جذبات پتہٕ وتھ، تہٕ ایٖماندٲری سان کینٛہہ ٲسۍ تتہِ، تٔتھۍ منٛز ٲسۍ تِم سٮ۪ٹھاہ بڑیمٕتۍ تہِ۔ مےٚ چھَنہٕ باسان یہِ۔ آ، سٮ۪ٹھاہ مُشکِل۔ خٲر، مطلب، تِم آسَن سونٛچان زِ یہِ چھُ غلط، مگر کینٛہہ اوس تیُتھ زِ تِمن سۭتۍ سپُد لۄکچارس پٮ۪ٹھ۔ تہٕ پَے چھَو، دُنیاہَس منٛز چھِ سٮ۪ٹھاہ خراب لوٗکھ تہِ۔ اَمہِ سۭتۍ چھِو تُہۍ سنگ دِل تہٕ شکی بناوان۔ آز چھُ مےٚ یاد، میٲنِس خاندارس منٛز اوس ڈیو مےٚ کُنہِ کُنہِ وِزِ وَنان، "ژٕ کیٛازِ چھَکھ مےٚ سۭتۍ دُشمَن سٕنٛدۍ پٲٹھۍ ورتاو کران؟" پَے چھَو، کیٛازِکہِ بہٕ ٲسٕس تِژھ۔ سٲری ٲسۍ میٲنۍ دُشمَن۔ تہٕ میٲنۍ تہٕ تَسٕنٛدِ باپتھ اوس سارنٕے پٔرِوار باپتھ فٲصلہٕ کرُن مُشکِل، کیٛازِکہِ بہٕ ہٮ۪کہٕ ہا نہٕ مٲنِتھ زِ کانٛہہ ہیٚکہِ تیُتھ فٲصلہٕ کٔرِتھ یُس تَسٕنٛدِ ورٲے بیٚیہِ کٲنٛسہِ خٲطرٕ جان آسہِ ہے، کیٛازِکہِ مےٚ اوس وُچھمُت زِ میٲنِس مٲلۍ سٕنٛدۍ فٲصلہٕ اوس تَسٕنٛدِ خٲطرٕ آسان، یُس یہِ یژھان اوس۔ تی جان اوس تَسٕنٛدِ خٲطرٕ، سُہ، تَس اوس نہٕ کٲنٛسہِ ہُنٛد پرواے۔ اَوٕ کِنۍ ٲسٕس بہٕ خۄدایَس سۭتۍ تہِ سورُے سُلجھاونَس منٛز لٔجمٕژ یِتھ کٔنۍ۔ مےٚ ووٚن مردو، یہِ کینٛژھا مےٚ سۭتۍ کوٚر، تَمہِ سۭتۍ گٔے ڈیوَس پٮ۪ٹھ یقیٖن، حالانکہِ ڈیوَن کوٚر مےٚ سۭتۍ کینٛہہ تہِ ناکار۔ تہٕ مگر خۄدایَن ترٛوو میٲنِس دِلَس منٛز، مےٚ ووٚنمُے نہٕ ڈیوَس یا بیٚیِس مردَس پٮ۪ٹھ یقیٖن کَرُن، ژٕ کَر مےٚ پٮ۪ٹھ یقیٖن۔ پٔزۍ پٲٹھۍ کر مےٚ پٮ۪ٹھ یقیٖن۔ تۄہہِ ووٚنوٕ سِرِس تہٕ سِرِس کٮ۪ن خطرن مُتعلق سٮ۪ٹھاہ کینٛہہ۔ ییٖتیٛاہ ؤریو پتہٕ تہِ چھُ تۄہہِ محسوٗس سپدان زِ خۄداے نِنۍ تُہنٛزِ زندگی منٛز صحت مندی تہٕ تِم سارے کتھٕ نٮ۪بر زِ تۄہہِ پیٚیہِ نہٕ سِرن منٛز زُوُن وۄنۍ پرٛٮ۪تھ وقتہٕ نٔو آزٲدی چھُ تۄہہِ دِوان۔ سِر کتھ چھِ صرف تۄہہِ أکِس کوٹھرِ منٛز تھاوان تہٕ چھُٹکار چھُ تتٮ۪تھ ییٚلہِ تُہۍ باوان چھِو۔ تہٕ پَے چھو، لوٗکن چھَس وَنان، جان چھُ اگر کانٛہہ تۄہہِ میلہِ یَژھن وول، ییٚمِس تُہٕنٛز فِکِر آسہِ، ییٚمِس فِکِر آسہِ اکھ روحٲنی سٲتھی، جان دوست، پٔرِوارُک کانٛہہ، ییٚمِس تۄہہِ سۭتۍ پٮ۪ٹھ کھُلِتھ ہیٚکِو ایٖماندٲری سان۔ مگر پَزر چھُ، اگر تیُتھ آسہِ نہٕ کانٛہہ، تیٚلہِ بِہِو کُرسی پٮ۪ٹھ تہٕ پننِس جنتی مٲلِس سۭتۍ کٔرِو بَڑِ بَڑِ کَتھ تہٕ ؤنِو، وٕنکیٚس چھُنہٕ مےٚ نِش کانٛہہ تہِ۔ ؤنِو، مےٚ نِش چھُنہٕ کانٛہہ تہِ یَس سۭتۍ بہٕ کَتھ کَرٕ۔ مگر مےٚ ژےٚ سۭتۍ کَتھ کَرٕ کھُلِتھ، تُہۍ چھِو نہٕ تَس تیُتھ کینٛہہ وَنان، یہِ زَن تَس پَے چھَنہٕ۔ مگر اَسہِ چھُ سُہ نٮ۪بَر کَڑُن، سُہ سجاوُن۔ مےٚ چھُ یاد، أکِس دۄہ وَنیو مےٚ ٲنَس منٛز وٕچھِتھ، پَے چھے جایس، بیٚیہِ مےٚ میٖلۍ نہٕ لول بَرَن وٲلۍ مول مٲج زانٛہہ۔ تِمَن ٲسۍ مسلہٕ تہٕ ٹھیٖک پٲٹھۍ زانہٕ ہن نہٕ لول بَرُن۔ پَے چھے جایس، تِم میلہن نہٕ زانٛہہ تہِ۔ تۄہہِ پَزِ یہِ فِکرِ تارُن تہٕ پکان گژھُن۔ ییٚمۍ سُنٛد تہِ استحصال آسہِ سپُدمُت، ٹھیٖک ہیٚکہِ سُہ سپدِتھ۔ کینٛہہ چیٖز چھِ، یِم نہٕ تۄہہِ زانٛہہ تہِ میلن۔ بہٕ چھَس یژھان کہِ کاش بہٕ ہٮ۪کہٕ ہا نہٕ زانٛہہ تہِ جان مول آسُن زٲنِتھ۔ بہٕ ہٮ۪کہٕ نہٕ زانٛہہ تہِ زٲنِتھ زِ مٲلۍ سٕنٛدِ کھۄنہِ منٛز بِہُن کیُتھ چھُ آسان، تسٕنٛدِس ۂٹِس منٛز نرِ ترٛٲوِتھ تہٕ خوف ورٲے میلُن۔ کینٛہہ تہِ سپدِ نہٕ، بہٕ گژھٕ نہٕ زانٛہہ تہِ دُکھی زِ مٲلِس سۭتۍ ہٮ۪ژ نہٕ کافی چٮ۪تھ تہٕ سُہ کرِ ہے میٲنۍ فِکِر، مگر مےٚ نِش چھُ کینٛہہ بہتر پٔزۍ پٲٹھۍ۔ مےٚ نِش چھُ کینٛہہ جان۔ کیٛازِکہِ بہٕ پٔچِس خۄدایَس سۭتۍ۔ تَس سۭتۍ چھُ مےٚ رِشتہٕ، یُس زَن سٮ۪ٹھاہ شاندار تہٕ مۄلوُن چیٖز چھُ دُنیاہَس منٛز۔ پٔزۍ پٲٹھۍ چھُ دُنیاہَس منٛز۔ تہٕ بایبل چھُ وَنان سام 7:10 منٛز، "میٲنۍ مٲلۍ ترٛٲونَس بہٕ، مگر یہوہ سنبھالہِ مےٚ۔ تہٕ بہٕ بناوَتھ ژٕ پَنُن اولاد۔ بہٕ بناوَتھ ژٕ پٔزۍ پٲٹھۍ پَنُن اولاد۔" آمیٖن۔ خٲر، ٲخرس منٛز وَنو تۄہہِ یشعیاہ 61:7 منٛز، "چانیو تکلیفو بدلہٕ میلی دۄگنہٕ انعام، بے عزتی بدلہٕ یہِ حصس منٛز عزت۔ ژٕ سپدکھ پننِس مُلکس منٛز امیُک حصہٕ دار تہٕ ہمیشہِ تُلکھ لطف۔" پَے چھو، کینٛہہ تہِ ٲسِتو کوٚرمُت یا تۄہہِ سۭتۍ ٲسۍتن کینٛہہ تہِ سپُدمُت، پٔزۍ پٲٹھۍ یاد تھٲیِو، تہٕ تُہۍ تھٲیِو یاد زِ عیسیٰ چھُڑاوِ تۄہہِ، سُہ بناوِ اَسہِ صحت مند تہٕ پرٛٮ۪تھ زنٛگ تہِ کَرِوٕ ہمیشہِ ٹھیٖک أزۍ۔ تِمو منٛز چھِ کینٛہہ جان، کینٛہہ چھِنہٕ جان، کینٛہہ چھِ ضروٗرت، کینٛہہ چھِنہٕ۔ أسۍ ہٮ۪کو نہٕ جذباتن پٮ۪ٹھ تٔکیہِ کٔرِتھ، تِمن چھُنہٕ پانس پٮ۪ٹھ حٲوی دیُن گژھنہٕ تہٕ تِم ہٮ۪کن نہٕ ٹھیٖک سپدِتھ، ہمیشہِ ہٮ۪کن تِم ٹھیٖک سپدِتھ۔ تُہۍ سمجھِو یہِ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔